آباد۔ یہِ گام تھاوُن ہمیشہ آباد۔ سیدنا باب الحوائج موسیٰ بن جعفر، باب الحوائج جناب عباس علیہ الصلوۃ والسلام، باب المراد جناب زینب کبریٰ سلام اللہ علیہا۔ مولا حاضرن ہٕنٛدۍ نام بنام حاجات تھٲوِزِ روا۔ آمین۔ وۄنۍ ٲسِس التماس دعا۔ اَسہِ دینی و دنیاوی حاجات تھٲوِزِ روا۔ آمین۔ صاحبِ خانہٕ سٕنٛدۍ حاجات تھٲوِزِ روا۔ آمین۔ طٲلب علمن ہٕنٛدۍ حاجات تھٲوِزِ روا۔ آمین۔ بے روزگارن کر اصلُک روزگار عطا۔ آمین۔ مولا بپاس جناب زہرا سلام اللہ علیہا، مولا حاضرن ہٕنٛز کارس، روزگارس، تجارتس، پیشس کٔرۍزِ بٔڑ برکت۔ آمین۔ مولا شفیع شنا بیمارِ کربلا، امام زین العابدین علیہ الصلوۃ والسلام، مولا کُلُّ مریض مومنن بیمارن بخش شفا۔ آمین۔ مجلس منٛز ہے کانٛہہ مریض مومن بیمار چھُ، یتھ گامس اندر ہے کانٛہہ مریض مومن بیمار، شہر گام ہسپتالن اندر چھِ زیر علاج مومن بیمار، بپاس علی ابن حسین، بپاس امام حسین ٹیوٹھ کوٗر بیمار فٲطمہ۔ مولا مد نظر بیمارن سان کٔرٕکھ یتھ ساتس منٛز شفایہِ کامل عطا۔ آمین۔ صحتِ کامل کٔرٕکھ عطا۔ آمین۔ دِلس دٲدِس کٔرۍزِ دوا۔ آمین۔ مولا شفیع شنا مسافر کربلا جناب سید الشہداء علیہ الصلوۃ والسلام، یِم گرٕ آمٕتۍ چھِ، مسافر چھِ، زٲیِر چھِ، تٲجر چھِ، طٲلب علم چھِ، یا ییٚمہِ قومٕکۍ نوکر پیش چھِ بیرونی ممالکن اندر، مولا تِم سٲری تھاوُکھ باصحت سلامت۔ آمین۔ مولا کربلا تھاوُکھ محفوظ۔ آمین۔ مولا یِم یِم عالمگیر سۭتۍ مومن زوار ودوٕنۍ دوستدار، عٲلم فٲضِل پژھ خان پیش کر مصنف ذاکر تِم کٔرِکھ غریقِ بحرِ رحمت۔ آمین۔ اموات حاضرین، اموات صاحب خانہ، تازٕ مرحومین، یِم مرحوم کرون داخلِ جنت۔ آمین۔ مجلس ثواب سۭتۍ کٔرِتھ تِمن مرحومن ہٕنٛز قبرٕ پُر نوٗر۔ آمین۔ تِہِنٛدۍ روح تھاو مسروٗر۔ آمین۔ پُترٕ مالٮ۪ن تھاو پُترٕ سایہِ بہار۔ آمین۔ یِم بے اولاد چھِ تِمن کٔرۍزِ اولادِ صالح عطا۔ آمین۔ کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب عطا۔ آمین۔ مولا ظُلم ظٲلِم کرُن دفع۔ حسینیتُک ظُلم ظٲلِم دفع۔ عزادٲری ہُنٛد ظُلم ظٲلِم دفع۔ ایرانُک، عراقُک، شامُک، یمنُک، لبنانُک، فلسطینُک ظُلم ظٲلِم کرُن دفع۔ مولا امریکہٕچ، اسرائیلٕچ پالیسی کر نیست نابود۔ بحقِ جناب زہرا سلام اللہ علیہا، مولا ایرانس کر فتح و نصرت عطا۔ آمین۔ ایرانس کر فتح و نصرت عطا۔ آمین۔ ایران کرُن کامیاب۔ آمین۔ ایرانٕکۍ دشمن کرُکھ نیست نابود۔ یا اللہ۔ امریکہٕچ، اسرائیلٕچ پالیسی کر نیست نابود۔ یا اللہ۔ مولا بحقِ 14 معصوم پاک علیہ الصلوۃ والسلام، مولا یِم علماء دین، مجتہدین، ذاکرین، امام حسین، ودوٕنۍ مولا علی علیہ الصلوۃ والسلام سٕنٛدۍ دوستدار، حاضرینن سان، کُلِ مومنن سان، علماء دینن، مجتہدینن، ذاکرینن، تۄہہِ پژھ خانن سان، مخصوص رہبرانِ معظم تھاوُکھ باصحت سلامت۔ آمین۔ آیت اللہ سید علی سیستانی صٲب، آیت اللہ سید علی خامنہ ای صٲب، تِم سٲری تھاوُکھ باصحت سلامت۔ آمین۔ مولا کربلا تھاوُکھ محفوظ۔ آمین۔ مولا اَسہِ ٲسِن تِہُنٛد سایہِ موٗجوٗد۔ آمین۔ مولا جناب زہرا سلام اللہ علیہا طوٗلِ عمر کَرُکھ عطا۔ آمین۔ مولا سانہِ عہد کَرُن سون امام ظہور۔ آمین۔ تُہٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشم پُر نوٗر۔ آمین۔ دِ محمد و آلِ محمد صلوات۔ اللهم صل على محمد۔ 8:30 ہٮ۪ژان بجہِ، چھا؟ 1 گٲنٛٹہٕ چھا ٹھیٖک؟ ٹھیٖک چھُ، 1 گٲنٛٹہٕ۔ نہ، نہ، کینٛہہ چھُنہٕ پَرواے۔ نہ، نہ، کینٛہہ چھُنہٕ پَرواے۔ یا تہِ گژھان 5 مِنٹ کم، نتہٕ گژھان 5 مِنٹ ژٔرۍ۔ پتہٕ وَنُن مداح۔ شعبِ نوٗر۔ پننہِ جایہِ، پننہِ جایہِ۔ پننہِ جایہِ۔ ضیا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ نعت پتہٕ وَنُن مداح۔ شعبِ نوٗر ضیا۔ زیبان نور۔ اللہ نور۔ نور بارے دۄنوَے، نور بارے۔ اللهم صل على محمد وآل محمد. زیبان نور۔ اللہ نور۔ دۄنوَے نور بارے۔ اللهم صل على محمد وآل محمد. زیبان نورن اللہ نور، دۄنوَے نور بارے۔ یہِ ذٲکِر بیان کران، اللہ تعالیٰ ؤلنس پننہِ رحمت سۭتۍ تُہنٛدٮ۪ن امواتن اسلافن سان۔ گۄڈٕ گوٚو حمد، حمدٕ پتہٕ گوٚو نعت، نعت پتہٕ مدح امیر المومنین علیہ الصلوۃ والسلام۔ نعتہٕ پتہٕ وَنُن مدح شوٗبہِ نوٗرس ضیا۔ زیبان نورن اللہ نور، دۄنوَے نور بارے۔ کم زٕ نور بار، یِم پاک پروردگارن پننہِ نوٗرٕ نِش پٲدٕ کٔرۍ۔ کُن؟ نوٗرِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، نوٗرِ جناب علی۔ اللهم صل على محمد وآل محمد۔ مرثی چھِ مےٚ یاد، مرثی چھِ، کیٛازِ اَتھ چھُ پٮ۪وان زُو لاگُن رَژھِ ہنا۔ ٹایم گوٚو تیُتُے، مگر زُو چھُ لاگُن رَژھِ ہنا۔ چلو، حضرت زہرا کَرِ تۄہہِ ییٚمہِ دربارُک قبوٗل۔ کٔرِو اَکھ صلوات۔ اللهم صل على محمد وآل محمد. زیبان نورن اللہ نور، نور بارے دۄنوَے نور بارے۔ اللهم صل على محمد وآل محمد. زن دۄدَے صبح ییٚلہِ شعلہٕ ترٛاوِ، سمسامٕے سیوٚدُے ؤنۍزِ، شاہ سٕنٛز اللهم صل على محمد وآل محمد. زن دۄدَے صبح ییٚلہِ شعلہٕ ترٛاوِ، شاہ سٕنٛز صلوات۔ اللهم صل على محمد وآل محمد. اَتھ چھُ پٮ۪وان اَتھٕے زور ہنا کرنہِ، ہاں؟ لہذا وۄنۍ اَمہِ پتہٕ دِمو بہٕ، کیٛاہ دِمو؟ زن دۄدَے صبح ییٚلہِ شعلہٕ ترٛاوِ شاہ سٕنٛز سمس۔ کُفرس ووٚن پیٚیہِ اصنامٕے، پیٚیہِ اصنامٕے۔ اللهم صل على وَن۔ زَن دۄدَے صُبح ییٚلہِ شعلہٕ ترٛاوِ شاہ سٕنٛز سامس۔ کُفرس ووٚن پیٚیہِ آسان۔ یِتھ پٲٹھۍ گاشہٕ تارُک چھُنہ آسان پرٛزلان، گاشہٕ تارُک چھُنہ آسان پرٛزلان، تِتھَے پٲٹھۍ چھِ أسۍ پرٛزلان آسان کٔمۍ سٕنٛز؟ جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز ذوالفقار۔ ذوالفقار۔ تَمہِ ذوالفقارِ سۭتۍ، تَمہِ چمکہِ سۭتۍ، تَمہِ ذوالفقارِ ہٕنٛدِ ژھٹہِ سۭتۍ کُفرس ٲس پٮ۪وان وُنہٕ تہٕ پۄتٕلۍ ٲسۍ پٮ۪وان۔ اللهم صل على محمد وآل محمد۔ تِتھے شامہِ ظلمات ژوٚل پھوٚل صبحِ نوروزیا، نوروزیا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تِتھے شامہِ ظلمات ژوٚل پھوٚل صبحِ نوروزیا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ صبح تہٕ شام۔ ہاں؟ تہٕ گٹہٕ ییٚلہِ ژلان چھِ، پتہٕ چھُ یِوان گاش۔ اما ییٚلہِ وۄنۍ ظٲہری خلافت رٔٹ، کٔمۍ؟ جناب علی علیہ الصلوۃ والسلام۔ کُفرٕچ گٹہٕ ژٔج تہٕ آو نوٗرُک گاش۔ اللهم صل على محمد۔ ییٚلہِ پھوٚل صبحِ نوروز۔ پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تِتھے شامہِ ظلمات ژوٚل پھوٚل صبحِ نوروز۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ آو چشمہِ مردم حضرت سُنٛد ابصارے نور الابصار۔ اللهم صل على محمد وآل محمد۔ تۄہہِ چھو پتہ اتھ کیازِ چھِ یہِ، اتھ یِوان رژھ کھنٛڈ کمزوری تُہنٛدِس وننس؟ یہِ چھَنہٕ وننٕچ کمزوری کینٛہہ۔ یہِ چھِو تُہۍ سبقت کران، یہِ چھِو تُہۍ پیش قدمی کران، یہِ چھِو تُہۍ لولہٕ سان ونان، کوٗشِش کران اکھ أکِس گژھو برٛونٛہہ۔ توے چھُ اتھ یہِ رژھِ راے فرق یِوان، باقٕے فرق نہ چھَم نہٕ۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ آو چشمہِ مردم حضرت سُنٛد نور الابصار۔ اللهم صل على محمد وآل محمد۔ گاو تجلی کلیم اللہ کلامے تُہنٛدے کلام۔ تھٔکِو ما؟ تیٚلہِ کٔڑۍ وا تھکھ؟ ؤنِو نوٗرِ علامے۔ کرِ طورس سوٗر سُہ نوٗرِ علام۔ حضرت زہرا کٔرِو تۄہہِ یہِ پرُن قبوٗل۔ آمین۔ تُہُنٛد سَمُن کٔرِن قبوٗل۔ آمین۔ مسجد ثواب سۭتۍ کٔرِو تُہنٛدٮ۪ن امواتن ہٕنٛز قبرٕ پُر نوٗر۔ آمین۔ تازٕ مرحوٗمیٖنن ہٕنٛز قبرٕ پُر نوٗر۔ آمین۔ آقایہِ مرحوٗمیٖنن، مولوی مرحوٗمیٖنن، مرحوٗم مولوی صٲبٕنۍ قبر پُر نوٗر۔ آمین۔ سُہ آوازِ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ گاو تجلی کلیم اللہ تُہنٛدے کلام۔ کرِ طورس سوٗر نوٗرِ علامے۔ سُہ نوٗرِ علام۔ اللهم صل على محمد وآل محمد۔ از اوس دۄہس 25 ماہِ رجب، شہادت امام موسیٰ۔ راتھ اوس 24 ماہِ رجب۔ یعنی راتھ اوس فتح خیبر، از اوس شہادت امام موسیٰ۔ پگاہ کٔژِم گوٚو؟ 26۔ پگاہ شامس کٔژِم گوٚو؟ 27۔ شبس کیٛاہ خصوٗصیت؟ معراج۔ ؤنِو صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزُم، زٕ وَنتو بوٗزِتھ پنٕنۍ منزِل۔ ییٚلہِ کَرِ معراج، بوٗزُم، ییٚلہِ معراج۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزُم ییٚلہِ ؤنِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزُم ییٚلہِ حضرت نوٗرِ خدا، نوٗرِ اللهم صل على محمد وآل بوٗزُم ییٚلہِ حضرت نوٗرِ۔ اللهم صل على محمد وآل محمد۔ نکھ عرشس، نکھ عرشس۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تۄہہِ چھُ تران فِکرِ، أمۍ مصنفن کمہِ انداز چھُ یہِ بیان؟ اتھ منٛز چھا گُنجٲیش کتھ کرنٕچ؟ یہِ سیوٚد ؤنِتھ، ییٚلہِ کرِ معراج۔ ییٚلہِ معراج کوٚر کٔمۍ؟ رحمت للعالمین، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معراجُک معنی کیٛاہ گوٚو؟ معراجُک معنی کیٛاہ گوٚو؟ معراج۔ أتھۍ، أتھۍ۔ معراجُک معنی گوٚو رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد فرشہِ پٮ۪ٹھ کھسُن۔ اللهم صل على محمد۔ بوٗزُم، ییٚلہِ کَرِ معراج حضرت نوٗرِ خدا نکھٕ عرشس۔ نکھٕ عرشس۔ دوٗرے وٕچھ گُنبدا، نوٗر گُنبد۔ نکھٕ دوٗرے وٕچھ نوٗر۔ صل على محمد وآل محمد۔ نکھٕ عرشس دوٗرے وٕچھ نوٗرٕ۔ کُس چھُ وٕچھان؟ ؤنِو، ؤنِو بڑٕ بڑٕ۔ کُس چھُ وٕچھان؟ رحمت للعالمین جناب محمد رسول اللہ۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ نظرا ترٛٲو کٔمۍ؟ رحمت للعالمین جناب محمد رسول اللہ۔ ترٛاوان، ترٛاوان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ مروریدا قُبٲے مروریدا۔ ترٛاوان قُبٲے مروریدا۔ یُس یہِ قُبہٕ اوس، یہِ اوس کَمیُک؟ مروریدُک۔ یہِ اوس ترٛاوان پرٛوٕ۔ اَمہِ پٮ۪ٹھ آسہٕ وۄتھان۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ مروریٖد کَتھ حظ چھِ وَنان؟ یہِ چھُ اَتھ منٛز لالہٕ جوٲہِر مۄختہٕ وۄختہٕ، تٔتھۍ منٛز چھُ اَکھ قٕسٕم اَکھ ساروی کھۄتہٕ قۭمتی۔ أسۍ ٲسۍ ساروی کھۄتہٕ پرٛزلوُن تہٕ چمکدار، تَتھ چھِ وَنان۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ چمکدار تہٕ شوٗبوُن تہٕ پرٛزلوُن۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ قُبٲے مروریدا۔ اللهم صل على محمد وآل۔ رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کوکُن چھِ نظر اَتھ عرشہِ کِس۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ تاب نہٕ اَنان، تاب نہٕ وٕچھنَس نہٕ کانٛہہ دیٖدار۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تٔتھۍ منٛز نوٗر صوٗرتھا، سیوٚدُے ؤنۍ زِ آیس سُہ۔ درٛیٹھ تٔتھۍ منٛز نوٗر صوٗرتھا درٛیٹھ صلوات۔ اللهم صل على محمد۔ صوٗرتھا تھوٚد پہن روٗزِتھ ؤنۍزیو سیوٚدُے۔ تابان وُچھ نس نہٕ اللهم صل على محمد۔ اتھ عرشہِ کِس قُبس منٛز نوٗرٕ صوٗرتھا درٛینٹھ آ، تابان وُچھ نس نہٕ صوٗرتھ۔ سپُدمُت مُجسم جمالے، دَیہِ سُنٛد جمال۔ سپُدمُت مُجسم دَیہِ سُنٛد، یہِ نوٗرٕ مُجسم آو نظرِ کس؟ رحمت للعالمین جناب محمد رسول اللہ۔ تس فرش نوٗرٕ ممبرا بُلند پایس۔ تۄہہِ چھا فِکرِ تران؟ گۄڈٕ مےٚ چھُنہٕ تگان ونُن کینٛہہ، اما تۄہہِ چھُ تگان بوزُن۔ تس فرش نوٗرٕ ممبرا بُلند پایس۔ سُہ عرشُک دوٗرا۔ سُہ عرشُک چھتر تس طٲیرِ قدسی کٔرِتھ پرٕ بالو۔ طٲیرِ قدسی، ملائکہ مقربین، یِم أمِس پنٕنۍ پر پٮ۪ٹھ کٔرِتھ سایہِ، یعنی تِہنٛدۍ پر ٲسۍ أمِس پٮ۪ٹھٕ چھتر کٔرِتھ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ أنٛدۍ أنٛدۍ تس ملک گاتھ، گۄڈٕ بوٗزِ۔ کران۔ صلوات۔ اللهم صل على محمد وآل محمد۔ أنٛدۍ أنٛدۍ تس ملک گاتھ کران۔ پروانے یِتھ چھِ شمع، سیوٚدُے ؤنۍزِ۔ پروانے۔ اللهم صل على محمد وآل محمد۔ اتھ نوٗرٕ مُجسمس أنٛدۍ أنٛدۍ ملک گتھ کران، یِتھ چھِ شمعس پروانے۔ یِتھ پٲٹھۍ شمع چھُنا پوٗرٕ گتھ کران، یِتھے پٲٹھۍ چھِ ملک اتھ نوٗرٕ مُجسمس، یُس عرشہِ کِس قُبس منٛز وُچھان چھُ کُن رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِم ملک کۭتۍ تتھ کران۔ اللهم صل على محمد وآل محمد۔ تِم دزنُک باران پرواہ نَے، پرواہ نَے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تِم دزنُک باران پرواہ نَے۔ درود تہٕ سلام پران ہے۔ پران ہے۔ أنٛدۍ أنٛدۍ کران گتھ۔ اما تٔمِس چھُنہٕ آسان دزنُک پرواہ۔ تِتھے پٲٹھۍ اتھ نوٗرِ مجسمس ملک گتھ کران، تِم تہِ نہٕ بران۔ کٔرِو سا صلوات۔ اللهم صل على محمد وآل محمد۔ حضرت ضیاء أخی، از تام وُچھوم یُتھ نوٗرا نے، یُتھ نوٗرا۔ پیغمبر صلی اللہ علیہ وآلہ وسلم کس ونان؟ جبریل۔ حضرت ضیاء أخی، از تام وُچھُم یُتھ نوٗرا نے۔ کٔرِو صلوات۔ اللهم صل على محمد۔ حضرت ضیاء أخی، از تام وُچھوم یُتھ نوٗرا۔ نوٗرا نے، وَن تم یہِ کُہُنٛد چھُ؟ اللهم صل على محمد۔ حضرت ضیاء أخی، از تام وُچھوم یُتھ نوٗرا۔ وَن تم یہِ کُہُنٛد چھُ نوٗرا؟ نماز اوپن پیغمبر صٲب کتھ پرژھان؟ جبریل، دوٚپُس، مےٚ ہسا چھُ وُچھمُت از تام یُتھ نوٗرا۔ مےٚ وَن تم یہِ کُہُنٛد چھُ؟ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ پھیٖرِتھ جنابس چھُ شاہ پٲر دپانے داوان۔ ییٚلہِ پیغمبر صٲبن کوٚر سوال، کس کوٚرُن سوال؟ جبریل امیٖن۔ دوٚپُس، یا جبریل، مےٚ وَن تہٕ یہِ کُس چھُ یہِ نوٗر؟ کٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پھیٖرِتھ جنابس شاہ پر چھُ، یہِ چھُ جبریل امیٖن واپس جواب دِوان، کس؟ رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ پھیٖرِتھ جنابس چھُ شاہ پٲر داوان۔ گٔژھِوس برونٛٹھ کُن پانے وُچھُن پانے۔ اللهم صل على محمد وآل محمد۔ گٔژھِوس برونٛہہ کُن وُچھُن۔ دوٚپُس، یا رسول اللہ، سپدیو پانے سرٕ، سپدیو پانے سرٕ۔ سیٖرے اِلا، بہٕ کیٛاہ کرمو بیانے؟ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ جبریل امیٖنن کیٛاہ ووٚنُس؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ ہسا سپدیو تۄہہِ پانے سرٕ، یہِ کُہُنٛد چھُ نوٗر؟ کٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ادٕ گوٚو سرٕ کرنہِ افسرِ انبیاء۔ اللهم صل على محمد وآل محمد۔ ادٕ گوٚو سرٕ کرنہِ افسرِ انبیاء۔ صاحبِ اسرار سرن اسرار۔ چھُ فرماوان سرورِ انامے، سرورِ انام۔ صل على محمد وآل محمد۔ چھُ فرماوان سرورِ۔ کیٛاہ چھُ فرماوان رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ گٔژھِتھ برونٛٹھ کُن تٔتھۍ نوٗرس سلامٕے مےٚ کٔر ماس۔ بہٕ ہسا گوس اتھ نوٗرس برونٛٹھ کُن، أمِس نوٗرس کٔر مےٚ سلام۔ کٔرِو صلوات۔ فرماوان سرورِ انام۔ گٔژھِتھ برونٛٹھ کُن تٔتھۍ نوٗرس مےٚ کٔر۔ ییٚلہِ برونٛٹھ کُن گٔژھِتھ سلام کٔر اتھ نوٗرس کٔمۍ؟ برونٛٹھ کُن آس تس وجہ آس وُچھمٕژ رویا۔ صلوات۔ بچان کَمہِ سۭتۍ چھُ گژھان؟ بُتھ وٕچھنہٕ سۭتۍ، ہا؟ آ، پٔرِو صلوات۔ برونٛٹھ کُن آس تس وجہ آس وُچھمٕژ رویا۔ صلوات۔ یتھ نوٗرِ مجسمس برونٛٹھ کُن ژاو رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُچھمس نوٗرٕ، ییٚلہِ نظر ترٛٲوسا گٔے پہچان۔ اما یہِ کُس اوس، کسُنٛد نوٗرِ مجسم اوس؟ پٔرِو گۄڈٕ آواز بلند صلوات۔ پرزٕنوم، زوٚن تہٕ بوٗزِتھ پنُن زِ۔ پرزٕنوم نوٗرے خدا پنُن وصی حیدر کرار۔ عرش کِس بامس منٛز یہِ کُہُنٛد نوٗرِ مجسم اوس؟ یتھ نوٗرس برونٛٹھ کُن گژھِ سلام کر رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ اوس نوٗرِ جناب علی مرتضیٰ علیہ السلام۔ حیدری۔ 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 برونٛٹھ کُن آس تس وجہ الاس وُچھمٕژ رویا۔ پرزنم نوٗرِ خدا پنُن وصی حیدر کرا۔ روٗدم ییٚتہِ بایزا دِل آرامے، پنُن دِل آرام۔ روٗدم ییٚتہِ بایزا پنُن دِل آرام۔ ؤنِو سٲری یہِ غلامے، اللہ تعالیٰ کٔرِو تۄہہِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دوستدارن سۭتۍ محشوٗر۔ کٔرِو آواز بلند صلوات۔ دس بست زن غلامے۔ یتھ مٲلِک لٔگۍ جناب زہرا سلام اللہ۔ روٗدُم ییٚتہِ بایزا پنُن دِل آرامے۔ دس بس زن کران فرماوان کُن پانہٕ رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ادٕ پرٛژھوم جبرائیلس، ادٕ پرٛژھوم جبرائیلس۔ ادٕ پرٛژھوم، ادٕ پرٛژھوم جبرائیلس۔ سٲری مےٚ سۭتۍ کیٛاہ، یوٗت چھا علی اعلیٰ؟ یوٗت چھا علی ادٕ پرٛژھوم یوٗت چھا تُہنٛز چشمہٕ گٔے تر۔ تُہنٛز چشمہٕ گٔیہِ تر، مےٚ چھُ یِوان درٛیٹھ۔ یہِ چھُ وٮ۪لا، یہِ چھُ وٮ۪لا، یہِ چھُ محبت۔ کُہُنٛد محمد و آلِ۔ خۄش چھُ خۄدا سۭتۍ ؤنۍتو۔ یا نعتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ منقبت ونان ونان وَدِ۔ یا کربلہٕ کٮ۪ن مصیبتن پٮ۪ٹھ وَدِ۔ یہِ چھَنہٕ بُزدِلی کینٛہہ۔ یہِ چھُ اِنسان دِوان بہادری ہُنٛد ثبوٗت۔ ادٕ پرٛژھوکھ ؤنِو نا مےٚ سۭتۍ تھوٚد پہن ؤنِو، یوٗت چھا علی اعلیٰ؟ یوٗت چھا مٲلِس لٔگِو جنازِ قبرس سلام علیکم۔ آ، محمد رسول پنُن کیٛازِ وَنَے نہٕ؟ ادٕ ادٕ پرٛوژھ۔ خدایا چھِ أمِس اَنان یِہوٚے مُشکِل کُشا جناب علی مرتضیٰ علیہ الصلوۃ والسلام، یس متعلق فرمو پانہٕ رحمتاً للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریلس ووٚن، یوٗت چھا علی؟ یِہوٚے جناب علی مرتضیٰ علیہ الصلوۃ والسلام سرٛانان شفیع۔ بیٚیہِ وَنہٕ، بیٚیہِ وَنہٕ، سٲنۍ مُشکِلات کٔرۍ زِ آسان۔ ایرانس کر فتح نصرت عطا۔ ایرانس کر فتح نصرت عطا۔ ایران کرُن کامیاب۔ سید علی خامنہ ای صٲب تھاوُن بس صحیح سلامت۔ سارے روٗزِن اَسہِ موٗجوٗد۔ ادٕ لگہِ سُہ۔ ادٕ پرٛژھ۔ خدایا، ییٚمہِ مجلسہٕ ثواب سۭتۍ کٔرۍزِ حاضرن ہٕنٛدٮ۪ن امواتن ہٕنٛز قبرٕ پُر نوٗر۔ آمین۔ تازٕ مرحوٗمینن ہٕنٛز قبرٕ پُر نوٗر۔ آمین۔ یُس مرحوٗم سٕنٛز قبر پُر نوٗر۔ آمین۔ ادٕ پرٛژھُم جبرائیلس، یوٗت چھا علی؟ اللہ۔ ووت مےٚ برونٛٹھ میون ولی، ووت مےٚ۔ ووت مےٚ برونٛٹھ میون ولی۔ مگر تھوٚد پہن روٗزِتھ وَنو سٲری کیٛاہ؟ علی عالمِ بالا۔ علی۔ صلوات، صلوات۔ اللهم صل على محمد وآل ووت مےٚ برونٛٹھ میون ولی، علی عالمِ ووت مےٚ۔ علی۔ جناب زہرا۔ بس یہِ چھُ طویل قطعہ کلام معاف۔ ووت مےٚ برونٛٹھ میون ولی علی عالمِ۔ اما عزادارو، ییٚلہِ ابن ملجمُن چھۄکھ آس۔ اما کوفہٕ مسجد اندر پیو فرشس پٮ۪ٹھ۔ کوفہٕ مسجد اندر پیو فرشس پٮ۪ٹھ۔ ییٚلہِ پیو اتھ خوٗنہٕ فرشس پٮ۪ٹھ کُن۔ مرتضیٰ علیہ السلام۔ ابن ملجمن لویُس سُہ زہر بوٚڑ خنجر۔ یتھ ترٛٮ۪ن دۄہن اوسمُت زہر دیُتمُت۔ اما ذٲکِر کیٛاہ ودان؟ دوٚپُن، بوٗزِتھ پننہِ وِزِ۔ کھوٚت تٔمِس صبح آفتاب۔ کھوٚت تٔمِس صبح آفتاب۔ کھوٚت تٔمِس صبح۔ مۄکھس مٔلِتھ سوٗرٕ رویا۔ کھوٚت تٔمِس صبح۔ وٕچھو تُہۍ تہِ خواب کیٛاہ وَنان، ووٚنمو وۄنۍ پَتہٕ۔ مۄکھس مٔلِتھ سوٗرٕ رویا۔ اَمیُک 19مہِ صبح۔ اَمیُک 19مہِ کھوٚت آفتاب۔ کھوٚت تٔمِس صبح۔ مۄکھس مٔلِتھ۔ مٔرۍ ژٕ سوٗر رویا۔ وۄنۍ صُبح کھوٚت آفتاب، مۄکھس مٔرۍ ژٕ سوٗر۔ ہاے، ہاے، ہاے۔ دوٚپُن، ہاے، ہاے۔ آز کمہِ سوٗرٕژ وُچھن شاہ، ہاے ہاے گٹکار۔ دوٚپُن، آز کمہِ صوٗرت وُچھن شاہ، ہاے ہاے۔ خۄداے مےٚ صبح۔ مۄکھس مٔرۍ ژٕ سوٗر رویا۔ آز کمہِ صوٗرت وُچھن شاہ، ہاے ہاے گٹکار۔ دوٚپُن، آز کمہِ صوٗرت وُچھن شاہ، ہاے ہاے۔ اما بیٚیہِ کیٛاہ دوٚپُن؟ یہِ نا بدر جگہ سنا۔ وُچھان کیٛاہ ژٕ خوٗن فرشس پٮ۪ٹھ اِمامے عرشُک اِمام۔ وُچھان کیٛاہ ژٕ خوٗن فرشس پٮ۪ٹھ، عرشُک اِمام۔ وُچھان کیٛاہ ژٕ خوٗن فرشس پٮ۪ٹھ، عرشُک اِمام۔ دوٚپُن، پانہٕ وُچھان کیٛاہ ژٕ خوٗنہٕ فرشس پٮ۪ٹھ، عرشُک اِمامے۔ یِم چھِ سٲری لیلہٕ کران، کیٛاہ مےٚ تٔمی صُبحن کوٚر شامے، مےٚ تٔمی یہِ صُبح۔ وُنہِ چھُ جگر چھُ ژھٮ۪نان۔ ییٚمہِ ساتہٕ اِنسان تَتھ جایہِ چھُ واتان، ابن ملجم امیر المومنین علیہ الصلوۃ والسلام۔ نمازس پٮ۪ٹھ پیوٚو۔ رٹہٕ دِوان کوفہٕ مسجد اندر، وصیت کران یتھ مسجد اندر ؤنِو سٲری نیرٕ۔ رٲضۍ جناب زہرا سلام اللہ علیہا۔ صرف وَنہٕ بہٕ ترٛیٚیِمِس، بس رٲضۍ جناب زہرا سلام اللہ۔ دَپان، مےٚ تٔمی صُبحن کوٚر۔ بس، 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 مےٚ گوٚو بلاے اَتھ وَتہِ۔ بہٕ اوسُس زوٗ یِوان نظرِ۔ حضرت زہرا کٔرِو دربارُک قبوٗل۔ مےٚ تٔمی صُبحن کوٚر۔ بہٕ وَنہٕ یہِ ترٛیٚیِمِس تۄہہِ کِنہٕ بہٕ تھاوٕ ییٚتی؟ اما مےٚ پٔزِ۔ اما کیٛاہ وَدان یہِ ذٲکِر؟ بوٗزُم، بوٗزُم ملجے، بوٗزُم۔ بوٗزُم۔ خنجرس زہرا یوٚت نہٕ۔ پلیٹس منٛز چھُنہٕ خاک کینٛہہ۔ کانٛگرِ منٛز دِیہِ نا سورُے پلیٹ۔ کانٛگرِ منٛز دِیہِ سورُے پلیٹ۔ بوٗزُم ملجے، خنجرس دیُت نہٕ۔ اما تُہۍ ؤنِو اگر واتہِ یہِ وَدُن۔ اما بہٕ وَنہٕ کُنُے زوٚنُے۔ بوٗزُم ملجے، خنجرس دیُت نہٕ۔ توٚتُے مٔلِتھ سوٗرا۔ توٚتُے مٔلِتھ سوٗرا۔ تُہۍ دِیِو پانے داد ذٲکرس۔ مےٚ کَتہِ اَندر چھُ بیان کوٚرمُت یہِ مِصرٕ؟ واژ فاطمہ۔ واژ فاطمہ۔ جنابِ، ییٚلہِ ووت اَتھ جایہِ۔ وٲژ فاطمہ۔ بس صرف ییٚلہِ وٲژ نا جناب زہرا سلام اللہ علیہا۔ اما کیٛاہ وَنان حضرت زہرا سلام اللہ علیہا؟ کیٛاہ وَنان؟ یہِ نا فاطمہ زہرا سوٗر مٔلِتھ۔ کیٛازِ حسنین ٲس نا یتیٖم۔ وارِیاہ پیوس نا واو۔ یہِ چھَنہٕ وٲژ حضرت زہرا۔ اما کیٛاہ وَنان جناب زہرا؟ جناب زہرا سلام اللہ علیہا۔ حسنین ٲس نا یتیٖم۔ کورٮ۪ن پیوس نا واو۔ اما کیٛاہ ووت حضرت زہرا؟ تُہۍ ؤنِو صرف، بہٕ وَنہٕ کُنُے زوٚنُے۔ کیٛاہ ووت حضرت زہرا؟ ودان منٛزٕ مسجدِ یِروٕنۍ ناوا گٔیے میرٕ۔ ووے حضرت زہرا سلام اللہ علیہا۔ مےٚ چھُ یقیٖن کانٛہہ روزِ نہٕ یَتھ مجلِس اندر بِہِتھ۔ ودان منٛزٕ بسہٕ جِدِ غیاب، یِروٕنۍ ناوا۔ اما کتھ ودان حضرت زہرا؟ سوٗرکھ مالیون سوٗر۔ کورٮ۪ن پیوم واوا، کورٮ۪ن پیوم۔ تہٕ ہسا سُہ چھُ۔